थी, वो सामने लोगों के आ जाएगी। श्रीनगर के बटमालू में बीती शब मिलिटेंट हमला हुआ, जिसमें एक पुलिस एहलकार शहीद हो गए। आपको बता दें कि एसडी कॉलोनी बटमालू श्रीनगर में यह हमला हुआ, जिसमें पुलिस एहलकार तौसीफ अहमद वानी को सुपुर्द-ए-खाक कर दिया गया है। तौसीफ वानी गोली लगने से शदीद जख्मी हो गए थे। उन्हें एसएमएचएस अस्पताल मुंतकिल किया गया था, ताहम वो जख्मों से जांबर न हो सके। तौसीफ वानी की नमाज जनाजा में खासी तादाद में लोगों ने शिरकत की। ہاں، کیٛاہ دٔلیٖل؟ أمِس کوٚر مےٚ 7:30 فون۔ دوٚپمَس، "ژٕ کَتہِ چھُکھ؟" دوٚپُن، "بہٕ چھُس نیٚبرٕ کَنہِ دُکاندارَس نِش۔" دوٚپمَس، "وَل اَندَر چھُے دعوت کھیوٚن، وَل جلدی۔" دوٚپُن، "بہٕ چھُس رَٹان شُرٮ۪ن خٲطرٕ کینٛژھا۔" مےٚ دوٚپمَس، "ٹھیٖک چھُ، مےٚ تہِ أنۍ زِ۔" دوٚپُن، "اَدٕ کیٛاہ، کینٛہہ چھُنہٕ، بہٕ کَرٕ پانَے ژےٚ تہِ۔" ییٚکیٛاہ بہٕ آوُس۔ مےٚ لَگہِ 1 سیکنڈ، بہٕ چھُس نیٚبرٕ کَنہِ دُکاندارَس نِش کینٛژھا رَٹان۔ کینٛژھا اوس أمِس اَتھسٕے کیٛاہ تام۔ أمۍ ترٛوو فون تہٕ وۄنۍ گٔے سیکنڈ تہِ آسہِ نہٕ گوٚمُت۔ مےٚ کوٚر أمۍ سٕنٛدِ بیٚیہِ فون، دوٚپُن، "تَس وٕچھُکھ نیٚبرٕ کَنہِ دُکاندارَس نِش لَگومُت فایر۔" أتی اوس یہِ پیوٚمُت، کینٛژھا اوس اَتھسٕے کیٛاہ، سُہ لِفاف، کینٛژھا لِفاف، سُہ شُرٮ۪ن خٲطرٕ اَتھسٕے کیٛاہ۔ أسۍ چھِنہٕ کِہیٖنۍ یَژھان۔ بہٕ چھَس یُتُے یوت وَنان، تٔمِس، ییٚمۍ أمِس فایر لَگوو، سُہ وَنہِ میٛٲنِس خانٛدارَس کیٛاہ خطا اوس۔ تٔمِس آو نہٕ میٛانٮ۪ن موسَن بَچَن ہُنٛد اِنصاف تہِ کِہیٖنۍ۔ تٔمۍ سوٗنٛچ نا، یِہِنٛدِس گَرَس چھُنہٕ بیٚیہِ کانٛہہ سہارٕ کِہیٖنۍ۔ یِمَن اوس یِہوٚے یوت کالَس۔ اَسہِ اوس یِہوٚے اَکھ سہارٕ۔ مےٚ چھِ لۄکٕٹۍ بَچہٕ زٕ، بیٚیہِ چھِ مےٚ أمِس موٚنٛڈ موج، بیٚیہِ چھَس بہٕ، اَسہِ چھُنہٕ بیٚیہِ کٕہٕنۍ سہارٕ۔ بہٕ چھَس نہٕ گورمٮ۪نٛٹَس کِہیٖنۍ یَژھان، بہٕ چھَس أمِس یُتُے یوت وَنان کہِ ژٕ وَن مےٚ، دۄہَے دۄہَے أکِس چھِ ماران، بیٚیِس چھِ ماران، ییٖتیٛاہ شُرۍ چھِ گژھان یتیٖم، ییٖتیٛاہ بَچہٕ چھِ گژھان یتیٖم۔ آز کٔرِنۍ میٛٲنۍ زٕ شُرۍ تہِ یتیٖم، موسم بَچہٕ کٔرِنۍ یتیٖم۔ یِمَن نیوٗکھ پَنُن مول۔ مےٚ وَنٕنۍ تٔمِس کیٛاہ خطا اوس؟ سُہ اوس سیوٚد سادٕ نفر، سُہ اوس شریٖف، تٔمِس زارِ دُنیا، سُہ زانہِ نہٕ کٲنٛسہِ ہٕنٛز کَتھ نہٕ باتھ۔ مےٚ چھِ یِہوٚے سہارٕ میٛانہِ خۄدایا، مےٚ نہ اوس نہٕ کٕہٕنۍ سہارٕ میٛانہِ خۄدایا، میٛانہِ خۄدایا، مےٚ کُس چھُ سہارٕ میٛانہِ خۄدایا، مےٚ مۄکلیو سورُے ڈول میٛانہِ خۄدایا، بہٕ کیٛاہ کَرٕ میٛانہِ خۄدایا، نتہٕ لیٖتو مےٚ دِلہ۔ मध्य प्रदेश में आए रोज